السلام علیکم۔ مُجہِ چھِ أسۍ گرِ سٲری رَنان تہٕ کُنہِ ساتہٕ چھِ أسۍ رَنان دٔگِتھ مُجہِ تہِ۔ تہٕ آز ہاوو بہٕ تۄہہِ کہِ کِتھ کٔنۍ بَناوو أسۍ یِم دٔگِتھ مُجہِ زیادٕ پَہم مَزٕ دار۔ وۄمید چھِ زِ تۄہہِ سارنٕے یِیِو یہِ پَسنٛد۔ پٔکِو کَرو شروٗع۔ بہٕ گوٚوُس پننہِ وارِ منٛز تہٕ اَتہِ گوٚوُس مُجہِ چَمنَس منٛز تہٕ اَتہِ کَڑٮ۪م یِم وۄزجہِ وۄزجہِ کٲشرِ مُجہِ، تھایَم صاف کٔرِتھ، تھٲیمَکھ ژَکَل کٔرِتھ تہٕ اَمہِ پَتہٕ اوٚن مےٚ وۄکھُل تہٕ وۄکھلَس منٛز لاجہِ مےٚ یِم دَگنہِ۔ یِم دَجہِ مےٚ صحیح پٲٹھۍ، کوٚرمَکھ مِہیٖنہٕ۔ ییٚتٮ۪ن ہٮ۪کو أسۍ مُجہِ کرٛیوٚنٛڈ تہِ أنِتھ، تَتھ پٮ۪ٹھ یِم گٔشِتھ۔ مگر مُجٮ۪ن یُتھ وۄکھلَس منٛز دَگنہٕ سۭتۍ چھُ مَزٕ گژھان، تیُتھ چھُنہٕ گژھان پَتہٕ گٔشنہٕ سۭتۍ کینٛہہ۔ کُنہِ ساتہٕ چھُنہٕ آسان گرِ سیُن کِہیٖنۍ تہٕ جلدی جلدی چھِ أسۍ پَتہٕ فٹافٹ یہِ دٔگِتھ مُج بَناوان۔ تہٕ یہِ مُج گٔے وۄنۍ تیار تہٕ اَمہِ پَتہٕ کَڑو أسۍ یہِ پلیٹَس منٛز الگ کُن، تھاوو سایڈَس کُن۔ تہٕ یَپٲرۍ أنۍ مےٚ یِم ڈوٗنۍ شےٚ سَتھ، تہٕ یِم پھٕٹراوہوکھ أسۍ تہٕ اَمہِ چہِ گوجہِ ترٛاوو أسۍ ییٚتھۍ وۄکھلَس منٛز تہٕ دَگہوکھ۔ یہِ تہِ کَرو أسۍ مِہیٖنہٕ، بَناوہوس پیسٹ۔ یہِ پیسٹ تھوٚو مےٚ یَتھ کَولہِ منٛز، یَپٲرۍ چھِ مُج تہِ تیار، یَپٲرۍ چھِ مےٚ گَنٛڈٕ زٕ ترٛےٚ تھٲمٕتۍ نِکرٲیِتھ، نیُک نیُک کٔرِتھ، بیٚیہِ چھُ یہِ رۄہنہٕ پیسٹ 2 چمچہٕ۔ تہٕ یَپٲرۍ تھوٚو مےٚ پریشر کُکرُک بانہٕ یَتھ گیسَس پٮ۪ٹھ تہٕ اَتھ منٛز ترٛٲے مےٚ تِلَس ترٛےٚ کرٛیٚنٛڈۍ پھل تیٖل، تہٕ تیٖل گرم گٔژھتٕے ترٛاوٕ بہٕ یَتھ منٛز یِم گَنٛڈٕ گۄڈٕنٮ۪تھ تہٕ یِم تَلہوکھ أسۍ ییٚتھۍ تِلَس منٛزٕے تہٕ پٮ۪ٹھٕ ترٛاوہوس یہِ مُجہِ۔ تہٕ مُجہِ ترٛٲیتھٕے کَرو أسۍ یہِ تہِ أتھۍ گَنٛڈَس سۭتی تیار۔ یَتھ لَگہِ تھوڑا سا ٹایم تہٕ تَلہٕ تھوٚو مےٚ گیس لوٚت، لٔتسٕے پٮ۪ٹھ کَرہون أسۍ یہِ تیار تیوٗت کال، یوٗت کال نہٕ یِم مُجہِ لایٹ برٛاوُن گژھن، یِم گژھن تھوڑا سا زَرٕد ہی گژھنہِ، مگر سۭتۍ سۭتۍ چھِ یَتھ کھَلَن تہِ دِنۍ، گژھِ نہٕ لارُن کینٛہہ۔ بیٚیہِ ترٛاوٕ بہٕ ییٚتہِ جاوین چمچہٕ 1، جاوین چھِ ییٚتٮ۪ن ضروٗری، اَمہِ سۭتۍ چھِ مُجَن سُہ آنٛچار مَزٕ گژھان۔ تہٕ بیٚیہِ ترٛاوٕ بہٕ یہِ بٕزِتھ اَڑٕ برٛوٚک کٔرِتھ بیٛاکھ اَکھ مصالہٕ مِکسٕڈ، یَتھ منٛز زَن دانہِ وَل بیول، میتھِ بیول تہٕ زِرۍ بیول چھُ، تہٕ یہِ ترٛوو مےٚ اَتھ 1 چمچہٕ، اَمہِ سۭتۍ تہِ چھُ اَتھ واریاہ الگ زبردست مَزٕ لَگان۔ تہٕ یہِ تیار کٔرِتھ ترٛاوٕ بہٕ یہِ رُہُن وۄنۍ یَتھ تہٕ یہِ رَلاوہون صحیح پٲٹھۍ۔ تَلہٕ چھُ گیس لوٚتُے، لٔتسٕے پٮ۪ٹھ کَرہون أسۍ یہِ اَصٕل پٲٹھۍ تیار۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یَتھ یہِ شونٛٹھ پاوڈر اوٚڑ چمچہٕ، بیٚیہِ ترٛاوٕ بہٕ یہِ دانہِ وَل پاوڈر 1 چمچہٕ، بیٚیہِ ترٛاوٕ بہٕ ییٚتٮ۪ن یہِ بٲدیان پاوڈر 1 چمچہٕ، بیٚیہِ ترٛاوہوس لیٚدرِ چمچہٕ 1۔ لیٚدٕر چھِ ییٚتٮ۪ن اوپشنل، أڑۍ چھِنہٕ لیٚدٕر ترٛاوان کینٛہہ، مگر مےٚ ترٛٲو۔ تہٕ بیٚیہِ ترٛاوہوس مرژٕوانٛگن پاوڈر چمچہٕ 2۔ مرژٕوانٛگن کوٗتاہ چھُو تُہۍ کھٮ۪وان، تَمے حساب ترٛٲیِو تُہۍ۔ تَلہٕ چھُ گیس لوٚتُے، لٔتسٕے پٮ۪ٹھ رَلاوو یِم سٲری مصالہٕ أسۍ یِمنٕے مُجَن سۭتۍ تہٕ کَرہون تیار۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یَتھ یِم آبہٕ کپ 2۔ آب ترٛاووس نہٕ زیادٕ کینٛہہ، بس 2 کپ۔ اَمہِ پَتہٕ ترٛاوو أسۍ یہِ ڈوٗنۍ پیسٹ، یَتھ یُس اَسہِ تیار اوس تھوٚمُت وۄکھلَس منٛز کٔرِتھ۔ بیٚیہِ ترٛاووس نوٗن، نوٗن ترٛاوو أسۍ پننہِ حساب تہٕ رَلاوہون بیٚیہِ۔ تہٕ تَلہٕ تھاوو أسۍ وۄنۍ گیس میٖڈیَم فٕلیم پٮ۪ٹھ۔ تہٕ ییٚتٮ۪ن ترٛاوٕ بہٕ اَتھ بیٛاکھ اَکھ چیٖز، سۄ گٔے یہِ ۂچھ میٖتھۍ۔ ۂچھ میٖتھۍ ٲس، اَتھ بَنٲو مےٚ پاوڈر تہٕ یہِ ترٛٲو مےٚ اَتھ پٮ۪ٹھ، تھاوہوس ڈَکھنہٕ تہٕ کَرہون 10-15 مِنٹَن تیار، یوٗت کال یہِ آب شرٛوپہِ یَتھ۔ تہٕ 10-15 مِنٹ گٔژھِتھ تُلو أسۍ ڈَکھنہٕ تھوٚد تہٕ وۄنۍ چھِ سانہِ مُجہِ دٔگِتھ تیار۔ وٕچھِو حظ زبردست، یَپٲرۍ اوٚن مےٚ بانہٕ تہٕ بانَس منٛز پھِرہوکھ أسۍ یِم أچھِ دٔگِتھ مُجہِ۔ وٕچھِو حظ کیُتھ رنٛگ تہِ چھُ یَتھ آمُت تہٕ واریاہ مَزٕدار تہِ چھُ یہِ۔ یِمَن تہِ یِم دٔگِتھ مُجہِ آسَن پَسنٛد یِوان، تُہۍ کٔرۍزیو یہِ ضروٗر ٹرٛاے، تُہۍ وٕچھِو تۄہہِ کیُتھ مَزٕ لَگِوٕ یَتھ۔ تہٕ پٮ۪ٹھٕ ترٛاوہوس ڈوٗنۍ گوجہِ تھوڑا سا تہٕ سجاوہون اَمی سۭتۍ۔ تہٕ تیار چھُ سون أزیُک دٔگِتھ مُجہِ سیُن۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزیُک سیُن پَسنٛد آمُت، تُہۍ تہِ بَنٲیزیو، بیٚیہِ ٲسۍزیو وَنان اَسہِ کمنٹ سیکشنَس منٛز کِژھٕ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ اِنشاء اللہ سَمکھو أسۍ بیٚیہِ جلدی۔ تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔